میانہِ خۄدایا یہِ عیٖد تہِ آیہِ یِم آشام تہِ درٛاو پَیی لوٚگ نہٕ مگر مےٚ اوس قسم کوٚرمُت بہٕ اَنہٕ سُہ شٲٹ تہٕ پٮ۪نٛٹ پونٛسَے نَے سَمے نہٕ ییٚمہِ عیٖز تہِ کِہیٖنۍ اَتھ خبر اگر بَنہِ ہن اورٕ یورٕ کینٛہہ وۄنۍ چھِ زٕے دۄہ عیٖز اَتھ گۄڈٕ کَتہِ مےٚ کَتہِ سَمن تیٖتیٛاہ پونٛسہٕ وۄنۍ اَتھ ہَڑا مےٚ حظ چھِ یَتھ رنٛگٕے ژوٚلمُت یَتھ ٹی شٲٹ تہِ نیٖرِتھ نہ کینٛہہ نہ چھُنہٕ اللہ تعالیٰ کَر سَہل مَس تہِ حظ چھُ اومُت کھُتُل مےٚ ژَٹہون وۄنۍ اگر کٲلکٮ۪تھ پونٛسہٕ بَنے خۄجہِ صٲب کیٛازِ کَران فون اَسَلامُ علیکُم بہٕ چھُس یہِ گَرے اوسُس گٲڑۍ یہِ کیٛاہ حظ آوُس أکیٛاہ زٕ مِنَٹ لَگنَم أکیٛاہ بہٕ ووتُس اَتھ اَدٕ سا تُلِو اَسَلامُ علیکُم سَنا أمِس کوٚت پے کٲم اَتھ بہتر پَزِ گۄڈٕ اوٗرۍ گژھُن اَیان صُبح یہِ ژٕ أنۍزِ اَندَر اَتھ بہٕ یِمَے یوٗرۍ وٕنۍ مےٚ لَگہِ مےٚ 10 مِنَٹ وعلیکُم سلام ٹھیٖک پٲٹھۍ اَصٕل پٲٹھۍ اہن حظ ٹھیٖک پٲٹھۍ اَکھ سیکَنٛڈ اَژٮ۪کھ اَندَر اَتہِ کٔڑ کوٗنٛژ اَسہِ چھِ تھوڑا ژیر گوٚو اَسہِ مےٚ چھِ یِم ڈاکمٮ۪نٛٹ سَبمِٹ کَرٕنۍ جلدی پَہَن گۄڈٕ اَکھ سیکَنٛڈ یوٗرۍ اَکھ سیکَنٛڈ یہِ گۄڈٕ یَپٲرۍ یِم ٲسۍ مےٚ پَلو أنۍمٕتۍ تھوڑا بہت عیٖز کِتھ نا یِمَن کَر ٹرٛاے یِم کِتھ گژھِ نَے بیٚیہِ گوٚو یِمَن پَلوَن ژےٚ واریاہ ٹایم لٲگِتھ وۄنۍ چھُ مےٚ میٖٹِنٛگ منٛز گژھُن یِم لاگوٕنۍ أزۍ یِمے أنۍ زِ مگر لٲگِتھ مےٚ خٲطرٕ اوٚوا یِم کٔرزِ چینٛج یِمے أنۍ زِ لٲگِتھ نٔے پَلو تیٚلہِ بَدلاو بہٕ أنٛدرٕ کَنہِ 2 مِنٹَن منٛز تہٕ اوٚوا نیر بَدلاو جلدی پَہَن مگر ہاں مےٚ چھُ یہِ آلرٔڈی ژیر گوٚمُت جلدی کٔرِو خۄدایا لۄکسیا چٲنِس ناوَس اَتھ ژٕ اوسکھا بوزان میٲنۍ کَتھ بہٕ اوسُس وٕنۍ سونٛچُن ییٚمہِ عیٖز پَرُس تہِ نہٕ پیورُس تہِ نہٕ میٲنۍ نہٕ پَلوٕے نہٕ یَتھ تہِ اوس رنٛگ چھٔتیومُت خۄجہِ صٲبَن أنۍ ییٚتہِ آز خبر کِتھ پٲٹھۍ أنِن پَلو وٕچھو کِتھ چھِ أنۍ تھَے واے میٛانہِ خۄدایا چون لاکھ لاکھ شُکُر میٛانہِ خۄدایا ہے عیٖذ دۄہ لاگو یِمٕے مگر أمی دوٚپ وٕنۍ لٲگۍ زِ لاگو وۄنۍ کٲلکٮ۪تھ چھِ عیٖد اَتھ کیٛاہ گژھِ أکِس دۄہَس منٛز چھُنا ٹھیٖک اَتھ مےٚ حظ لٲگۍ ییٚکہِ پَلو لٲگۍ تھا اَصلٕے چھِ گٔمٕتۍ یاوَے چھِ گٔمٕتۍ زَبردَس اوا اَچھا أسۍ نیروا اَتھ منٛز کیٛاہ چھِ لِفافَس منٛز یِم چھِنا یِمٕے پرٛانہِ پَلو یِم لٲگِتھ اَسہِ بَڑٕ چالاک چھُ اَچھا وَلہٕ تُل یِم کاکَد تہٕ وَلہٕ أسۍ نیرو ہاں ہیٚکِو حظ Thank you.
أمِس کیٛاہ سا دٔلیٖل گوٚو یَپٲرۍ حظ بۄن وٕچھِ بۄن وٕچھِ مےٚ گوٚو مٲلِس خبر کیٛاہ کیٛاہ دٔلیٖل خٲرٕے چھا تُہۍ وٕچھِو بۄن تٔمِس گوٚو خبر کیٛاہ تٔمِس تٔمِس چھُ شٕہٕے کَسَس گوٚو مےٚ رُکٲو اَتہِ پٮ۪ٹھ گاڑِ ییٚتہِ چھَنہٕ گاڑی رُکٲو مےٚ چھُ خوٗن یِوان دٔلیٖل کیٛاہ گٔیَس مےٚ نہ حظ چھِ پَیی تٔمِس گوٚو اچانک خبر کیٛاہ تُہۍ یِیِو جلدی سر تٔمِس حظ چھُ یِمن یہِ کیاہ تھانۍ گوٚمُت حظ سُہ چھُ بُزرٕگ تٔمِس چھُ خوٗن وَسان تٔمِس چھُ شاید بی پی ہاے گوٚمُت یِم چھِ وَنان سُہ نیٖتون ہسپتال تانۍ اَسہِ کیاہ چھُ وۄنۍ کَرُن دَپان سُہ تُلِہُن تھوٚد سُہ نیٖہُن ہسپتال تانۍ وۄنۍ چھُ ژٕ مہ چھُکھ پاگل گوٚمُت ژےٚ مےٚ چھُ دٮ۪ماغ خراب کٔژھ تانۍ نی یِم پَلو یِم تہِ کَرکھ خراب بیٚیہِ والِکھ دِوَتھ ژےٚ چھا پاے یِم پَلو کۭتیاہ درٛوگۍ چھِ بے شک حظ سر یِم حظ چھِ پَلو درٛوگۍ مگر تِمن درٛوگٮ۪ن پَلوَن تہِ کیاہ فٲیدٕ یِم کٲنٛسہِ مدد کرنس منٛز رُکاین اتھ بے شک حظ چھُ مےٚ تۄہہِ ییٚتہِ مٲلِک اتھ مگر یُس تُہُنٛد تہِ مٲلِک چھُ ٲخرتُک تہِ مٲلِک چھُ سُہ حظ چھُ یتھ کتہِ ناراض اتھ مےٚ نہ حظ لگن یِم پلو کینٛہہ یِم رٔٹِو حظ تُہۍ یِم تھٲیِو تُہۍ أتھنٕے بہٕ حظ دِمہٕ ییٚمِس اتھ یہِ مدد اتھ یہِ حظ نِمن بہٕ کُنہِ طٔریٖقہٕ تُہۍ نِیِو حظ پنٕنۍ گٲڑۍ ترٛٹھ تِمن پونٛسن تہِ یِم أچھن گاش تھٔکراین بہٕ حظ دِمہٕ أمِس مدد نِیِو حظ تُہۍ پنٕنۍ گٲڑۍ شِکس لدس اگر سۄنہٕ سٕنٛدۍ پلو تہِ دِمو نہ سُہ روزِ توتہِ تہِ شِکس لدٕے میانہِ خۄدایا شِکس لد ٲسۍ تھٕے دِژے مےٚ کرورن ہِنٛز نشیٖد جان مال تور چھُنہٕ نیُن سۭتۍ کینٛہہ یہِ روزِ سورُے ییٚتہِ مےٚ باسان مےٚ پَزِ أمِس مدد کرُن اَسَلامُ علیکُم اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ اَصٕل پٲٹھۍ ٲسِو تۄہہِ آسہِ ویٖڈیو پَسنٛد آمُت سَمٕجھ تہِ آسہِ آمُت سانہِ طرفہٕ فٔنی کَشمیٖر چہِ ٹیٖمہِ طرفہٕ چھُ پوٗرٕ اہلِ اِسلامَس ایڈوانسَس منٛز عیٖد مُبارک مِلو بیٚیہِ أکِس کُنہِ ویٖڈیوَس منٛز توٚتَن تانۍ دِیِو اِجازت دُعاہَن منٛز تھٲیزیو اَسہِ سارنٕے یاد اَسَلامُ علیکُم